چھُ۔ اے میری عبدالغنی، تجھ کو معلوم نہیں، تو ابھی تک ہے فنی اور میں جوان، تجھ پہ قربان میری جان، جان، جان۔ اوہ ہو ہو۔ ووٚنمُت کیٛاہ چھُ لالن، ہا؟ پانہ، آز چھُنہٕ سگریٹ تہِ کٕہٕنۍ۔ پٮ۪ٹھٕ گٔے اَتھ 96 رۄپیہِ ریٹ تہِ۔ وۄنۍ چھُ جُگاڑا کَرُن کُنہِ جایہِ۔ مےٚ چھُ باسان بہٕ کَرَے مۄختیارَس فون۔ مۄختیار، ہم کسی کا نہیں یار۔ آ، تٔمۍ سٕے نِش کیٛاہ سا بَنہِ سگریٹ اَکھ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ آ، مۄختیار صٲب، تُہۍ چھِو ٹھیٖک؟ شُکُر، تُہۍ چھِو ٹھیٖک؟ ہے، کیٛاہ کران آز؟ تُہۍ چھِو نہٕ یُکُن نظرٕے دِوان، ہا؟ نہ حظ، ییٚلہِ نہٕ کَتھٕے باتھٕے فونٕے کران زانٛہہ، تہٕ کیٛاہ؟ کَتہِ چھِو؟ گرے۔ نہ، وَل سا دِ سا نظرا یُکُن، بیٚہمو بٲے بارٕنۍ، کرو کَتھا باتھا۔ کَتہِ چھِو؟ گرے چھِو؟ آ، بہٕ چھُس گرے بِہِتھ، بہٕ چھُس گرے تہٕ وَل تیٚلہِ، ہا؟ وَل وۄنۍ کیٛاہ بہٕ آس۔ بیٚہمو 10 مِنٹَن، کرو بٲے بارٕنۍ کَتھا باتھا، دُکھی سُکھیا کرو آز۔ وَل، وَل، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، وَل۔ چلو، چلو، وَل لگے بَلاے۔ اَدٕ سا کینٛہہ۔ کیٛاہ چھُ ووٚنمُت أمۍ لالن، ہا؟ سگریٹن لٔج نا بان، بیٖڑی چٮ۪نس مےٚ گوٚو حال۔ او، سگریٹن لٔج نا بان، بیٖڑی چٮ۪نس وۄنۍ مےٚ گوٚو حال۔ أمِس کریٛاو مےٚ فون، شاید چھُ پکان۔ آ، نیٚبرَے آو۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ سا، ٹھیٖک چھِو حظ؟ صحت چھا ٹھیٖک؟ ٹھیٖک؟ مۄختیار۔ نہ کسی کا یار، نہ کسی کا۔ نہ دوست، نہ یار۔ وۄنۍ کَتھ بوز۔ یِمو أسۍ سگریٹن فان ژھُن پھِرِتھ۔ سگریٹ ہے گٔیے درٛوگ، آز کُس چھُ سگریٹ چٮ۪وان؟ آز ہے چٮ۪ونٕے چھِ، اَسہِ کیٛاہ چٮ۪مو سگریٹ؟ 9 رۄپیہِ سگریٹ، اَسہِ کیٛاہ چٮ۪مو 9 رۄپیَن سگریٹ؟ ہاں، اَنو اَسہِ ہے اوقاتٕے چھِ تیٚلہِ۔ پیٹرولس تہِ کھوٚت گرٛاف یِتھ کٔنۍ ہیوٚر۔ پیٹرول چھُنہٕ ماننٕے۔ پیٹرولس تہِ کھوٚت گرٛاف ہیوٚر، باقٕے تیٖل چھا یا بیٚیہِ کانٛہہ چیٖز چھُ، تِمن تہِ کھوٚت گرٛاف یِتھ کٔنۍ۔ پتہٕ گٔے گیس مٔٹ سٲنۍ، تتھ تہِ کھوٚت گرٛاف۔ مگر یہِ سگریٹ، یہِ آو ژھۄٹان ژھۄٹان، یہِ آو ژھۄٹان ژھۄٹان، مگر گرٛاف چھُ یتھ تہِ کھسان۔ یتھ تہِ کھسان، کیٛاہ کرو؟ 9 رۄپیَن سگریٹ۔ وۄنۍ چھِ أسۍ بِچٲرۍ موزوٗر پیش۔ اَسہِ کیٛاہ سگریٹ چٮ۪مو؟ ژےٚ نِش چھا کینٛہہ سگریٹا وگریٹا؟ سگریٹ تہِ مے ترٛٲے، سگریٹ سُہ زمانَے مۄکلیو، وۄنۍ چھِ بیٖڑی۔ ژٕ وَن تہٕ مےٚ، ہاں، وَن۔ یہِ عبدالرحمان کَتہِ؟ کُس عبدالرحمان؟ یُس سون، یُس یارانَس منٛز۔ یُس نالہِ منٛز چھُے بسان؟ نالہِ منٛز یُس چھُ۔ ٹھیٖک، ٹھیٖک۔ ژےٚ چھُے وٕنہِ بوزُن عبدالرحمان کَتہِ چھُے؟ وَن، وَن ژٕ۔ مگر تَتھ خٲطرٕ چھُے سوال۔ وَن ژٕ سوال۔ یہِ چھُ ووٚنمُت لالَن۔ ہاں۔ دوٚپُن گاٹَس گژھن ناٹہٕ کھیٚنۍ۔ ناٹہٕ کھیٚنۍ، ہاں۔ کیٛاہ چھُ ووٚنمُت لالَن؟ گاٹَس چھِ ناٹَے کھیٚنۍ۔ گاٹَس گژھن ناٹہٕ کھیٚنۍ۔ بیٖڑی دِ تَب بولُن۔ ژٕ دِ مےٚ بیٖڑی، ہاں۔ بہٕ وَنَے ژےٚ عبدالرحمان کَتہِ چھُ۔ کیٛازِ مےٚ نِش چھِنہٕ سگریٹا وگریٹا۔ سگریٹ ترٛاو ژٕ، ژٕ مۄکلیو تَمَس۔ سگریٹن ہُنٛد تَمَہ مۄکلیو۔ سگریٹ ترٛاو۔ وۄنۍ کر ژٕ کٲم، مےٚ دِ بیٖڑی، بہٕ وَنَے ژےٚ عبدالرحمانٕے خبرا۔ بیٖڑی دِمَے، ژٕ وَن خبرا، پَتہٕ دِمَے نا بیٖڑی تہِ، پَتہٕ چٮ۪مو نا آرام سان۔ ژٕ دِکھا وۄنۍ کنفرم؟ بہٕ دِمَے کنفرم، ژٕ مہ ہےٚ ٹٮ۪نشن، اگر باسیو سگریٹ اَکھ تہِ اَن، اَسہِ اَنو سگریٹ اَکھ۔ کیٛازِ؟ اَسہِ ما ہٮ۪کو ڈَبہٕ أنِتھ، 100 رۄپیہِ کَتہِ کَڑو سگریٹ ڈَبہٕ اَنو؟ تہِ چھُ پوٚز، تہِ چھُ پوٚز۔ سگریٹ اَکھ دِمَے أنِتھ۔ 5 رۄپیہِ چھِنہٕ مےٚ چَندَس۔ یِم چھِ خٲلی گرٛاف کھالنَس پٮ۪ٹھ، یی کران، یی۔ والٮ۪ن نہٕ یہِ زٕے، بیٚیہِ چھِ غریٖب۔ وۄنۍ چھِ ژےٚ رحمانٕچ سٹوری بوزٕنۍ۔ وَن ژٕ رحمانٕچ سٹوری، وَن ژٕ۔ بیٖڑی دِکھا؟ بہٕ دِمَے بیٖڑی، بیٖڑی کنفرم دِکھا؟ دوٚپمَے نا بیٖڑی دِمَے۔ بوز تیٚلہِ رحمانٕچ سٹوری۔ نہ، ژٕ بوز یورٕچ کَتھ، آ، بہٕ اوسُس راتھ سونٛچان نا، آ۔ ژٕ کیٛاہ واتٮ۪کھ مےٚ؟ بہٕ ہاو؟ اوے۔ تیٚلہِ بوز کَتھ، بہٕ کیٛاہ واتَے؟ وَن، وَن ژٕ مےٚ۔ یِنہٕ پَتہٕ یہِ وَنٮ۪کھ کہِ ژٕ چھُکھ نہٕ مےٚ واتنٕے کینٛہہ۔ نہ، نہ، اَسہِ چھِ پانہٕ ؤنۍ وۄنۍ، ژٕ وَن وۄنۍ مےٚ۔ بوز کَتھ، یُس میون مول چھُ نا، آ۔ یۄس تٔمۍ سٕنٛز بیٚنہِ چھِ نا، آ۔ تہٕ تٔمِس اوس ناو غلام قٲدرا۔ آ۔ کیٛاہ اوس تٔمِس ناو؟ غلام قٲدرا۔ آ۔ قٲدرا۔ قٲدرا۔ قٲدر چھُ آسان مٲنِس ناو۔ تٔمۍ سُنٛد نیٚچوٗ اوس جبار کھانڈے۔ کُس اوس؟ جبار کھانڈیَس اوس کوٚرمُت کَتہِ؟ ہِلڑِ۔ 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 کَتہِ اوس کوٚرمُت؟ تہٕ تٔمۍ سُنٛد یُس ہیٚہَر باب اوس، سُہ اوس پُلیٖسَس منٛز۔ تٔمِس اوس ناو عبدالشفیق۔ کیٛاہ اوس ناو؟ عبدالشفیق۔ عبدالشفیق۔ یُس تٔمۍ سُنٛد زامتُر چھُ نا، تٔمِس اوس ناو سہیل کھار۔ سُہ اوس کھارٕ کٲم کران۔ کیٛاہ؟ یُس تٔمۍ سُنٛد مول اوس نا، تٔمِس اوس ناو وہاب سلطان۔ کیٛاہ اوس ناو؟ وہاب سلطان۔ سُہ اوس ژٔلِتھ آمُت بانہال پٮ۪ٹھ۔ کَتہِ؟ بانہال۔ تہٕ تَتہِ تَرو وۄنۍ یُکُن پَہَن۔ ییٚلہِ ژٕ یِتھ کٔنۍ نیرَکھ نا، تَتہِ چھِ کھووُر کُن گلی۔ تَتھ چھُ ناو شفیقُن گلی۔ کۄس؟ شفیقُن گلی۔ شفیقُن گلی۔ سۄ چھِ اِسلٲمی گلی۔ تَتہِ چھِ آسان پردٕ وردٕ اَصٕل پٲٹھۍ۔ تَتہِ یُس کھووُر اَکھ گیٹ آسہِ، تٔمِس چھُ ناو گیٹَس جیٖلٲنی منزِل۔ کیٛاہ چھُ ناو؟ جیٖلٲنی منزِل۔ تَتہِ وٕچھَکھ ژٕ، تَتہِ پھِرَکھ ژٕ یُکُن پَہَن، تَتہِ چھِ مسجد شریٖف، ہمدانیہ مسجد شریٖف۔ تَتٮ۪ن وٕچھَکھ ژٕ، تَتہِ آسہِ کھڑا، کیٛاہ آسہِ؟ وین وول اَکھ۔ تٔمِس وین وٲلِس وَنَکھ، مےٚ ترٛاو اسلام آباد۔ کَتہِ ترٛاوِ سُہ؟ اسلام آباد۔ سُہ ترٛاوِ اسلام آباد۔ اسلام آباد ییٚلہِ ژٕ کھسَکھ، ژٕ بَسَکھ سیوٚدُے شانٛگسہٕ۔ کَتہِ؟ شانٛگسہٕ۔ اَتہِ اَنَکھ کیلہٕ درجن۔ کیٛاہ اَنَکھ؟ کیلہٕ درجن۔ بیٚیہِ گژھکھ سایڈَس پَہَن، اَتہِ چھُ دُکاندار، تٔمِس چھُے ناو غلام محمد۔ غلام محمد سٕنٛدِس دُکانَس پٮ۪ٹھ یُتھُے ژٕ واتَکھ، اَتہِ رَٹَکھ سِگریٹ ڈٔبۍ، بیٚیہِ رَٹَکھ بیٖڑی بنڈل۔ مگر سِگریٹ ہے درٛوٚگۍ چھِ۔ نو، کَتھ بوز، ژٕ نے بوزنٕے چھُکھ نہٕ، ژٕ نے چھُکھ نہٕ دِوان وَننَے۔ نہ، سِگریٹ نہ ہٮ۪کَے بہٕ رٔٹِتھ۔ نو، کَتھ بوز۔ نہ، نہ، سِگریٹ نہ ہٮ۪کَے نہٕ بہٕ رٔٹِتھ۔ نو، اچھا، بیٖڑی رَٹَکھ۔ آ، بیٖڑی ہٮ۪کَے بہٕ رٔٹِتھ۔ روٚٹُتھ ژےٚ بیٖڑی بنڈل۔ آ۔ بیٖڑی بنڈل تہٕ بیٚیہِ کیلہٕ درجن۔ آ۔ اَتی کھسَکھ واپَس اسلام آباد گاڑِ۔ آ۔ اَتی کھسَکھ لیفٹ کُن، یِتھ کٔنۍ مےٚ ووٚنُے، برابر یِکھ واپَس، واتَکھ ییٚتہِ۔ ووتُکھ نا؟ دِکھ مےٚ کیلہٕ درجنا، بیٚیہِ دِکھ بیٖڑی۔ بہٕ چَمہٕ تہٕ بہٕ وَنَے ژےٚ بہٕ کیٛاہ واتَے۔ گوٚو برابر حساب؟ برابر۔ وۄنۍ چھِ عبدالرحمانٕچ سٹوری۔ کیٛاہ چھِ؟ عبدالرحمان۔ عبدالرحمانٕچ سٹوری۔ أزۍ چھُس بہٕ وٕچھان، اَتہِ چھُ کینٛہہ تام شور گژھان۔ پروردگارا، یُتھُے بہٕ اندر ژاوُس، پتہٕ درٛاو مےٚ اَکُے الفاظ، بوزکھا کُس الفاظ درٛاو؟ وَن، وَن، ژالو، دور، دور، دور۔ اَتہِ درٛاو مےٚ خٲلی اَکُے، اَتہِ چھُس بہٕ بوزان تہِ یی، میٖما گولی چلے، میٖما گولی چلے۔ اَتہِ ٲس تِژھ دۄبراے گژھان، کیٛاہ وَنَے وۄنۍ بہٕ؟ اوہ ہو ہو۔ تہٕ یہِ عبدالرحمان وولُکھ ہسپتال۔ کَتہِ وولُکھ؟ ہسپتال۔ یُتھُے یہِ ہسپتال وولُکھ، تَتہِ چھِس دَپان، ہے، أمِس نَے چھِنہٕ پرٛابلِمٕے، أمِس ژٔج زنان۔ وۄنۍ گوٚو یہِ زنانہِ اَننہِ۔ اَمی ساتہٕ چھُ اَتہِ قُلُف۔ اچھا، تَوَے چھُ یہِ گیٹ بنٛد۔ تَوَے چھُ یہِ۔ مےٚ دوٚپ، ییٚمِس وۄنۍ عبدالرحمانَس کیٛازِ چھُ گیٹ بنٛد؟ وۄنۍ دِکھا بیٖڑی؟ وۄنۍ دِمَے بہٕ بیٖڑی۔ بَنے بیٖڑی۔ نو، ژٕ گوٚکھ آوُٹ آف کنٹرول۔ رۄپیہِ 100 کھنٛڈ ما چھُ یَتھ چَندَس؟ 100 رۄپیہِ چھُنہٕ، 20 رۄپیُن چھُ، رَٹھ۔ کیٛاہ کَرَکھ؟ 20 رۄپیہِ۔ سِگریٹُک انتظام گوٚو۔ نہ، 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 سِگریٹ نہٕ۔ ژےٚ چھُے پَے بیٖڑی اَنو، دۄن دۄہَن اَنو بیٖڑی۔ نہ، یہِ نہ، ژٕ بوز کَتھ۔ بیٖڑی چھِ 2 رۄپیہِ، سِگریٹ چھُ اَکھ۔ نہ، نہ، ژٕ بوز کَتھ۔ أسۍ کَرو کٲم، 9 اوٚن اَسہِ سِگریٹ۔ پَتہٕ کٔژ چھِ تَتہِ بَچان؟ 10 رۄپیہِ، اَکھ اَنو چِنٛگم۔ نہ، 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 گَنہ ڈیبی اَنَکھ نا؟ گَنہ ڈیبی نہ، گیس چھُنا؟ اَسہِ نہ گیسٕے۔ گیس منٛز چھِ یِتھ کٔنۍ کھولُکھ سُہ گرٛاف۔ تیٚلہِ زالَکھ نا ہیٖٹرَس پٮ۪ٹھ۔ ہیٖٹر، أسۍ ہے تارٕے نِیَکھ ؤٹِتھ، أسۍ نے بجلی بِلٕے لالَن بٔرمٕژ۔ أسۍ چھِ 16,000 رۄپیہِ بجلی بِل۔ تار تہِ نِیَکھ ؤٹِتھ؟ تار تہِ۔ دان وان آسہِ اَتھ آسان۔ ہے، سُے اوترٕ دوٚپ مےٚ خانٛدارِنۍ تٔمۍ، تی اوس نا وَنان، یِم گولہِ چلے۔ سانہِ تہِ چھِ یِمَے گولہِ چلان یِتھ کٔنۍ، یِتھ کٔنۍ۔ السلام علیکم۔ السلام علیکم، وعلیکم۔ ٹھیٖک، صحت چھا ٹھیٖک، چھا احسانٕے؟ آہا ہا ہا، لالن کیٛاہ چھُ ووٚنمُت؟ اے میرے عبدالغنی، کیوں تو ہے اتنا فنی اور میں جوان، تجھ پہ قربان میری جان، جان، جان۔ بیٚیہِ وَن۔ یہِ بوٗزِ ویٖڈیوَس گۄڈَے، یہِ آسہِ ژےٚ گۄڈَے بوٗزمُت، ہاں؟ یہِ مےٚ ووٚن نا، یہِ بوزَکھ ژٕ گۄڈَے۔ ٹھیٖک چھا؟ بیٚیہِ ؤنۍزیو أمِس لٔڑکَس، دٔپۍزِ چینل کَرُن سبسکرایب۔ Okay, okay. ٹھیٖک چھا؟ بہٕ وَنَس۔ تہٕ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ جناب۔ بیٚیہِ ٲسیا گَرِ سٲری ٹھیٖک؟ شُکُر، تُہۍ چھِو ٹھیٖک؟ شُکُر، شُکُر مٲلکَس کُن۔ سۄ میڈم چھا ٹھیٖکٕے؟ شُکُر، شُکُر مٲلکَس کُن۔ تِم زالن میٲنۍ کوٚٹھۍ۔ کیٛازِ؟ بیٚیہِ پھیٚکۍ۔ کیٛازِ؟ سۄ چھِ مےٚ دۄہَس تہِ مٲلِش، راتَس تہِ مٲلِش، دۄہَس تہِ مٲلِش، راتَس۔ آہا ہا، پروردگار سوٗزِ مےٚ یِژھٕے زنان ژےٚ تہِ، یِژھٕے میڈم ژےٚ تہِ۔